دیتو رۄپیہِ دَہ رۄپیہِ وُہ اللہ تعالیٰ کَریو یٲری، نَتہٕ اگر میٛٲنۍ پٲٹھۍ شِکَس لَد چھُ ؤلِو بیٚچھِو مےٚ سۭتۍ سٲری. اَسَلامُ علیکُم. وعلیکُم السَلام. راتھ ہَسا اوس ژےٚ سۭتۍ یَتَس اوٚن تہِ بیٚچھان، سُہ کَتہِ چھی آز؟ سُہ حظ چھُ آز گوٚمُت فِلِم وٕچھنہِ. ہے بَرادَر، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز، ژٕ کیٛازِ بیٚچھان؟ ژٕ کیُتھ حِسابہ پِسابہ گَرِ؟ ہے بَرادَر، کیٛاہ وَنَے، 15 کنال ٲسِم زٔمیٖن، ژھاوجہِ 20-25، گٲو 30، گاڑِ 2-4، ٹرٛیکٹَر 5-6، ڈِپَر 2-4، مگر کیٛاہ یہِ سورُے کَرناوان غریٖبی. اگر ژےٚ یوٗتاہ چھِ پرٛاپَرٹی گَرِ، تمہِ پَتہٕ چھُکھ سُہ بیٚچھان، ژٕ وَن تہٕ مےٚ صاف پٲٹھۍ ٲخٕر دٔلیٖل کیٛاہ گٔے؟ یہِ چھے بَڑٕ دُکھ بٔری کہانی بَرادَر، کیٛاہ وَنے بہٕ ژےٚ، اولاد چھُم 2، ہَتھ سَتَم گٔے اولاد آسٕنۍ، تِمو لوگ ڈرٛیٖم 11 گِنٛدُن، زٔمیٖن جایداد پرٛاپَرٹی یہِ ٲس سُہ گولُکھ سورُے، دوٚپُکھ اَسہِ چھُ زینُن 1 کَرور تہٕ أسۍ کَرو عٲش، تِمو گٔلۍ یورَے 10-15 کَرور تہٕ تورٕ نہ حظ زیوٗنُکھ نہٕ کِہیٖنۍ، تِم تہِ چھِ مےٚ وَترٲومٕتۍ بیٚکہِ سایڈٕ بیٚچھنَس. دَب سا، ڈرٛیٖم 11 چھِنو تُہۍ بیٚچھنَس پٮ۪ٹھ واتنٲومٕتۍ. کینٛہہ نالایق بَچہِ چھُ وَنان أمِس ڈرٛیٖم 11 سۭتۍ چھِ راتو رات گژھان اِنسان لَکھ پٔتی، ہے مگر بیٚیہِ گوٚوُس بیٚچھِ پٔتی. اہن سا، چٲنۍ کَتھ چھےٚ پوٚز، ڈرٛیٖم 11 پَزِ نہٕ اَسہِ گِنٛدُن کینٛہہ، اگر اَتھ پٮ۪ٹھ پونٛسہٕ تہِ زینو سُہ چھُ حرامُک آسان، سُہ چھُ پَتہٕ لَگان حرام چٮ۪ن وَتنٕے، بوٗزتہٕ وۄنۍ وَن تِم ژےٚ کیٛاہ چھِ ٲخری خٲہِش؟ اَتھ ڈرٛیٖم 11 گژھِ یِنۍ پھٲسۍ دِنہٕ، نَتہٕ دِمہٕ بہٕ پانَس پھٲسۍ. آ ہیو گوٚبرا، یہِ کیٛاہ چھُکھ لیکھان؟ ابا، یہِ چھُس بہٕ پنٛنِس دوستَس خط لیکھان، سُہ چھُنا اوترٕ گوٚمُت شہر؟ ہے مگر ژےٚ نَے چھُے نہٕ تَگان لیکھنُے. مگر ابا، سلیٖمَس تہِ کَتہِ چھِ تَگان پَرُن؟ ہیو گوٚبرا، مےٚ ٲسۍ ژےٚ پٮ۪ٹھ آش، مےٚ دوٚپ ییٚلہِ بہٕ بُجرَس منٛز واتہٕ ژٕ بَنَکھ مےٚ سہارٕ، مگر ژٕ چھی نہٕ تِم شۄنٛڈَے. ابا ما بَر پَرواے، ژےٚ کَتہِ دِمَے بہٕ بٔڑٕ گژھنہٕ. ماشاء اللہ ماشاء اللہ، اللہ تعالیٰ سوزِنۍ پرٛٮ۪تھ کٲنٛسہِ ژےٚ ہی اولاد، گوٚو ژٕ کَرَکھ مےٚ ییٖژاہ خدمَت، بہٕ واتہٕ نہٕ بُجرَس کینٛہہ، بہٕ روزٕ دۄہَے جوانٕے. ابا، میٛانہِ وَننُک مطلب چھُ ژےٚ دِمَے بہٕ پَگہٕے زہر تہٕ ژٕ مارَتھ بہٕ جوٲنی منٛزٕے، بُجرَس منٛز دِمَے نہٕ کھۄر تہِ ترٛاونہٕ. ہیو عابِد گوٚبرا، ییٚلہِ ژاس ٲسی نہ یِوان، ٲسَس برٛونٛٹھ کَنٮ۪تھ ٲسۍ زِ تھاوان یِتھ پٲٹھۍ اَتھٕ دولہٕ، یہِ چھےٚ ییٚمِس بٕڈبَب سٕنٛز نصیحت. بَبا، ژٕ مہ کَر فِکِر، میٛٲنۍ دَنٛد نَچھَن چٲنۍ پٲٹھۍ نقلی تہٕ ژاسہِ سۭتۍ چھِن اَتھَس کٮ۪تھ. وٕچھ اورٕ کَرَکھ ژٕ کٲرِستٲنی، سیوٚدُے ووٚنمَے. بَبا، اوترٕ اوسُکھ نہ ژٕ وَنان ییٚلہِ میٛانہِ وقتہٕ گٔیا ٹرٛانَسفارمَر خراب، پَتہٕ نہ ؤنتھی نہٕ چھےٚ پوٗرٕ کہانی کیٛاہ ٲس. آ، ٹرٛانَسفارمَر ییٚلہِ وَنٛدَس منٛز گوٚو خراب، گام چھُ ہٮ۪وان ٹرٛانَسفارمَس تُلُن، مگر ہٮ۪کان چھُس نہٕ اَرٕ تہِ کٔرِتھ کِہیٖنۍ، دوٚپمَکھ خدا روزِوُ پَتھ، بوٚرُم یِمَن شانَن پٮ۪ٹھ.